ٹیسٹ تہِ کران سٲری، دود نہٕ کِہیٖنۍ۔ ڈاکٹرن تہِ پھیران، دود نہٕ کِہیٖنۍ۔ لاسٹس اما دٔلیٖلہ کیٛاہ؟ ییٚلہِ دٔلیٖلہ ننان چھِ، دٔلیٖلہ ننان چھِ، دٔلیٖل چھِ آسان حسد۔ حسدٕکِس بُنیادس پٮ۪ٹھٕے چھُ جادو، تٲویٖز، جادوگری، شی پیٖرن نِش، رٲفِظ پیٖرن نِش، جادوگرن نِش، منتر پرن، غٲر مُسلمن نِش گژھان، مگر مُسلمان پتھر پاونہٕ خٲطرٕ، مُسلمان زٔمیٖنس لارناونہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن رحم، یِمن چھُنہ انصاف یِوان کِہیٖنۍ۔ اما یِمن چھُنہ رۄبس نِش جواب دیُن کینٛہہ۔ یعنی کینٛہہ بچہِ چھِکھ واللہ واتنٲومٕتۍ، اگر أسۍ تِہُنٛد جسم وٕچھو، وٕنکیٚس گژھِ جسمٲنی لحاظ آسٕنۍ تِم 60 کِلوٗ، 70 کِلوٗ۔ تمام ڈاکٹر، کِہیٖنۍ چھُنہٕ دود۔ لاسٹس ییٚلہِ وٕچھان چھِ، 30 پٮ۪ٹھ 35 کِلوٗ آسہِ، یُس 60 کِلوٗ گژھِ وٕنکیٚس وزن آسُن۔ اتھ حالتس منٛز چھُ واتنومُت ہمساین ہمساے، اتھ حالتس پٮ۪ٹھ چھُ واتنومُت بٲے بوے، اتھ حالتس منٛز چھُ واتنومُت رشتہٕ دارن رشتہٕ دار، اتھ حالتس پٮ۪ٹھ چھُ واتنومُت مُسلمانن مُسلمان۔ ہاے افسوس، کتہِ سُہ ہمسایہِ گری؟ ییٚتہِ چھِنہ أسۍ ہمسایہِ گری متعلق پران حدیث، تِم حظ ٲسۍ ہمساے تہِ تِمٕے، یِمن ہمساین متعلق اللہ تعالیٰ ہن فرمایاو کہِ یِم ما بنن تُہنٛدۍ وٲرِث، تِم ہا ٲسۍ ہمساے، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ تِم ٲسۍ پننِس پانس فاقے تھاوان، مگر کھیاوناوان تہٕ چاوناوان ٲسۍ پننِس بٲیِس۔ تِم ہا ٲسۍ تِم صحابہ، ییٚلہِ تریشہِ گِلاس آو منٛگنہٕ شیٚچھِ لاینہِ منٛز، شیٚچھِ لاینہِ منٛز زخمی، شخص چھُ دپان تریش، پیاسا، شخص چھُ دپان تریش، ساقی چھُ یِوان تریش چاوناونہِ۔ یہِ چھُ پِلناوان، یپٲرۍ چھُ دپان بیٛاکھ تریش، دپان چھُس نہ گۄڈٕ دِ میٲنِس بٲیِس۔ یہِ دِوان أمِس نِش واتان، یپٲرۍ دِوان بیٛاکھ کرٛٮ۪کھ۔ یہِ ووت لاسٹٕکِس نِش، گۄڈٕنِچ دِژ کرٛٮ۪کھ تریش۔ یہِ ووت گۄڈٕنِکِس نِش، انا للہ، دوٚیمِس نِش، انا للہ، ترٛیٚیمِس نِش، ژوٗرمِس نِش، پوٗنٛژمِس نِش، شیٚیمِس نِش۔ شٮ۪نوَے شہیٖد گٔمٕتۍ، تریشہِ گِلاس روٗد موٗجوٗد۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ اللهم إنا نعوذ بك من جهد البلاء ودرك الشقاء وسوء القضاء وشماتة الأعداء. اللهم آتنا خير دنيا وخير يوم الآخرة واصرف عنا شر دنيا وشر يوم الآخرة. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب اغفر وارحم وأنت خير الراحمين. رب اغفر وارحم وأنت خير الراحمين. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم أغثنا، اللهم أغثنا، اللهم أغثنا، اللهم اسقنا، اللهم اسقنا، يا غياث المستغيثين أغثنا، يا ذا الجلال والإكرام، يا حي يا قيوم، برحمتك نستغيث. ربنا تقبل منا إنك أنت العليم الحكيم. آمين يا رب العالمين. بے شمار حمد ثنا، تعریف، تمہید، شکر، ابتداہس اندر اللہ تعالیٰ ہس کُن، ییٚمِس تعریف شوٗبٮ۪ن، تمہید شوٗبٮ۪ن، ییٖتیٛاہ أسۍ کرہوس تیٖتۍ چھِس کم۔ یُس رب العالمین سون مہربان، یُس رب العالمین سون حاجت روا، مشکل کشا، یُس رب العالمین سون حقیقی معبود، چھُس نہٕ کانٛہہ شریٖک کُنہِ تہِ بارس اندر، نہ الوہیتس اندر، نہ ربوبیتس اندر، نہ اسماء و صفاتن اندر۔ حمد و ثنا پتہٕ ٲسِن درود و سلام رُدٕ قطرن تہٕ سیٚکہِ دانن برابر یتھ عظیٖم وقتس اندر، مبارک وقتس اندر سانہِ طرفہٕ، سانہِ اہل و عیال کہِ طرفہٕ، سانیو اقرابو طرفہٕ درود و سلامن ہٕنٛز بٲرِش محمد عربی صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ حمد و ثنا، درود و سلام۔ پتہٕ گُذشتہٕ جمعہس اندر بوٗزوٕ تۄہہِ حسد کتھ چھِ ونان، حسدٕچ تعریٖف تہٕ کینٛہہ نۄقطہٕ حسدس متعلق۔ از تہِ کرو أتھۍ موضوعس پٮ۪ٹھ کینٛہہ لبہٕ کُشٲیی تۄہہِ برونٛٹھ کنہِ۔ لاسٹُک یُس زن اکھ حدیث مبارک بیان کوٚر مےٚ تۄہہِ برونٛٹھ کنہِ، لا حسد الا فی اثنتین، حسد چھُنہٕ کُنہِ تہِ منٛز جٲیز سوایہِ دۄن چیٖزن منٛز چھُ رشک کرنُک اجازت۔ سُہ گوٚو اللہ تعالیٰ ہن اگر کٲنٛسہِ علم آسہِ، قرآن آسٮ۪س عطا کوٚرمُت، بیٛاکھ کرِ تمنا، مےٚ تہِ آسہِ ہا اور بہٕ تہِ کرٕ ہا یِتھے پٲٹھۍ بیان، بہٕ تہِ پرناوہاکھ، بہٕ تہِ پرٕ ہا، یہِ چھُ جٲیز۔ بیٚیہِ گوٚو رب العالمین سٕنٛدِ وتہِ منٛز یُس مال چھُ خرچاوان، بیٛاکھ مُسلمان چھُ وٕچھان اور أمِس چھُ دِلس اندر خیال گژھان، مےٚ تہِ کرِ ہا رب عطا، بہٕ تہِ خرچاوٕ اللہ تعالیٰ سٕنٛدِ وتہِ اندر، یہِ چھُ جٲیز۔ باقٕے یِم تہِ صوٗرتہٕ چھِ، تِم سارے چھِ ناجٲیز، تِم سارے چھِ حرام۔ کیازِ مےٚ ووٚن ابتداہس اندر پٔتمِس جمعہس، یہِ چھِ سۄ بٮ۪مٲرۍ، یہِ چھُ سُہ گۄناہ، یہِ چھُ اللہ تعالیٰ ہس اکہِ طرفہٕ یہِ بندٕ چیلنج کران۔ اتھ کیازِ چھِ ییٖژاہ ممٲنیت؟ اتھ چھِ وجوہات۔ یہِ چھُ اللہ تعالیٰ ییٚمِس انسانس یژھان چھُ دیُن، تٔمِس چھُ تہِ عطا کران۔ بیٚیِس انسانس چھُ اتھ پٮ۪ٹھ حسد یِوان۔ اور یہِ چھُ بالفاظ دیگر رۄبس سۭتۍ چیلنج کران، رۄبا، ژےٚ کیازِ دیُتُتھ أمِس؟ اگر یہِ تمنا چھُ کران، أمِس گژھن یِم نعمژٕ چھیننہٕ یِنۍ، أمِس گژھِ نۄقصان گژھُن۔ گوٚو، یہِ چھُ رب العالمین سٕنٛدِس فٲصلس اپوزِٹ کران، مخالفت کران۔ لہذا رۄبس چھُنہٕ یہِ پسند کینٛہہ، اوے موٗجوٗب چھُ یہِ یوٗت بوٚڑ بارٕ گۄناہ اور یوٗتاہ ناپسندیدہ چیٖز اسلامس اندر۔ مےٚ ووٚن تۄہہِ یہِ امام سفیان بن عیینہ رحمۃ اللہ علیہ، یِہُنٛد قول، آسمانن منٛز چھُ گۄڈٕنیُک گۄناہ گوٚمُت حسد، زٔمیٖنس اندر چھُ گۄڈٕنیُک گۄناہ گوٚمُت حسد۔ گوٚو، حسدٕ کِس بُنیادس پٮ۪ٹھ چھُ قتل گوٚمُت، حسدٕ کِس بُنیادس پٮ۪ٹھ چھُ شیطانن انکار کوٚرمُت سجدٕ کرنہٕ نِش آدم علیہ الصلوۃ والسلامس۔ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ یِم تہِ فرماوان اکھ قول، فرماوان، اول ذنب عصی اللہ بہ ثلاثہ، ساروی کھۄتہٕ گۄڈٕنیتھ چھِ ترٛےٚ گۄناہ آمٕتۍ کرنہٕ۔ فرماوان، الحرص، نمبر 1، لالچ، والکبر، تکبر، نمبر 3، والحسد، حسد۔ لالچ، کبر، گُمنڈ، تکبر اور بیٚیہِ حسد۔ یِم چھِ تِم گۄناہ ترٛےٚ امام شیخ الاسلام ابن تیمیہس نزدیٖک، یِم زن ابتداہس منٛز کرنہٕ چھِ آمٕتۍ۔ اور حسدٕے چھِ سۄ بٮ۪مٲرۍ یۄس یہودین ہٕنٛز اصل خصلت چھِ۔ گوٚو، وۄنۍ اگر مُسلمانس اندر یہِ خصلت پٲدٕ گژھِ، أمِس اندر گٔے سۄ خصلت پٲدٕ یۄس یہودین ہٕنٛز خصلت چھِ۔ یہودیو کوٚر حسد حضرت رسول اکرم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، اور حسدٕ کِس بُنیادس پٮ۪ٹھ کوٚر تِمو نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس نبوتس انکار۔ حسدٕ کِس بُنیادس پٮ۪ٹھ۔ ورنہ یاد تھٲیزیو، یہودی ٲسۍ اہلِ کتاب، یہودین اوس علم کتابہِ ہُنٛد، تِمن ٲس یہِ پوٗرٕ پتہ ٲخری نبی یِیہِ اور أسۍ سادو تٔمِس۔ یہِ چھُ بیان تہِ تِمو کوٚرمُت۔ ییٚلہِ مدینہ ٲسۍ ہجرت کرنے نبی علیہ الصلوۃ والسلام، یہودا ٲسۍ تیٖتِس کالس تتہِ کٮ۪ن مشرکن ونان، تتہِ کٮ۪ن لوٗکن ونان، دپان ٲسِکھ، أسۍ چھِ پران کتابن اندر، اکھ نبی ہنہِ یتھ کرٛہنٮ۪ن کنٮ۪ن ہٕنٛدِس شہرس اندر تشریف، اور ییٚلہِ سُہ تشریف انہِ، أسۍ انو تٔمِس پٮ۪ٹھ ایمان، پتہٕ لڑو أسۍ تۄہہِ خلاف، أسۍ سادو تٔمِس اور أسۍ گژھو مضبوٗط، أسۍ کرہو تۄہہِ زیر۔ یہِ ٲسۍ ہجرت برونٛٹھ یہودی ونان أمِس پیغمبرس متعلق۔ مگر ییٚلہِ حضرت رسول اکرم صلی اللہ علیہ وسلم تشریف آور نیو مدینہ المنورہ اور فرماون، یِمن گوٚو حسد، یہِ پیغمبر کیازِ آو نہٕ بنی اسرائیل منٛز، یعنی قومیت۔ حسد آوُکھ، یہِ کیازِ آو نہٕ سانہِ نسلہٕ منٛز؟ اور اتھ بنیادس پٮ۪ٹھ کوٚر تِمو انکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ ییٖتۍ یہودی چالہٕ چلایے تِمو، تمام قبیلو، تمام کٔرِکھ جلایہِ وطن یا کٔرِکھ قتل۔ ٲخری یُس تِہُنٛد پڑاو اوس، سُہ اوس خیبر، اور خیبرٕ منٛز تہِ آیہِ تِم کڑنہٕ۔ مگر وٕنکیٚس چھُ خیبر وٕچھنہٕ یِوان یہودی، اور تِم چھِ دپان، یہِ اوس سٲنۍ وراثت۔ تِمو کٕم کٕم مضبوٗط قلعہٕ ٲسۍ بنٲومٕتۍ تتہِ، بلڈنگ آسہٕ بنامژٕ، تِمن اوس پننہِ جایہِ خیال کہِ زٕہٕنۍ تہِ ہیٚکن نہٕ مُسلمان اَسہِ زیر کٔرِتھ، مگر تتہِ تہِ کٔڑۍ مُسلمانو تِم۔ سیرتس اندر پرو أسۍ خیبرُک واقعہ۔ مگر اوترٕ اوس أکۍ یہودی لڑکن سوشل میڈیاہس پٮ۪ٹھ اکھ میسیج درٲمٕژ۔ دوٚپنکھ، مُسلمانو، تُہُنٛد یُس حملہٕ اوس یہودین پٮ۪ٹھ، ٲخری موقعہٕ اوسوٕ تۄہہِ خیبر۔ ٲخری موقعہٕ اوسوٕ تۄہہِ خیبر، سۄ ٲس تُہنٛز لاسٹٕچ فتح۔ یہِ چھُ اکھ یہودی لڑکہٕ لیکھان۔ تُہۍ وٕچھِو کہِ چالہٕ باقٕے چیٖز، اگر وٕنکیٚس أسۍ دُنیاہَس پٮ۪ٹھ نظر ترٛاوو کہِ یِہُنٛد کوٗتاہ چھُ چلان، حالانکہ فلسطیٖنَس اندر اسرائیل یُس زن چھُ، یہِ چھُ لۄکُٹ مۄکُٹ اکھ جماعت اکھ، لۄکُٹ مۄکُٹ اکھ ایریا اکھ، مگر پوٗرٕ ورلڈس چھُ دباو۔ کیٛاہ وجہ چھُ؟ یہِ چھُ الگ ٹاپک۔ مےٚ چھُ حسد ییٚتٮ۪س موضوع، یِمو کوٚر انکار حسدٕ کِس بُنیادس پٮ۪ٹھ۔ تی کران رب العالمین بیان۔ یاد تھٲیزیو، سورہ نساء آیت نمبر 54، أم يحسدون الناس على ما آتاهم الله من فضله۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ حسد کران اتھ بُنیادس پٮ۪ٹھ یہِ تۄہہِ اللہ تعالیٰ ہن پننہِ فضلہٕ سۭتۍ عطا کوٚر، یعنی نبوت، رسالت، قرآن۔ یِمن حض چھُ امیُک حسد۔ فقد آتینا آل ابراہیم الکتاب، بتحقیق کٔر اَسہِ عطا ابراہیم علیہ الصلوۃ والسلامس کتاب، والحکمہ، بیٚیہِ کٔرٕس دانٲیی عطا، حکمت عطا، وآتیناہم ملکا عظیما، بیٚیہِ کٔر اَسہِ حضرت ابراہیم علیہ الصلوۃ والسلامس بٔڑ بارٕ بادشاہت تہِ عطا، یا کینٛژن پیغمبرن کٔر اَسہِ بادشاہت عطا۔ حضرت ابراہیم علیہ الصلوۃ والسلامس ٲسۍ زٕ نیٚچی، اسماعیل، اسحاق۔ اسحاقس اوس نیٚچو یعقوب علیہ الصلوۃ والسلام۔ یعقوب علیہ الصلوۃ والسلامس اوس نیٚچو یوسف علیہ الصلوۃ والسلام۔ اور یہِ سلسلہٕ، چاہے سُہ یعقوب، چاہے سُہ یوسف، چاہے سُہ داؤد، چاہے سُہ سلیمان، چاہے سُہ عیسیٰ علیہ الصلوۃ والسلام، بنی اسرائیلُک ٲخری پیغمبر۔ یِم تہِ پیغمبر آیہِ، تِم ٲسۍ بنی اسرائیل منٛز، مگر ٲخری پیغمبر، ٲخری نبی، ٲخری نبی، خاتم النبی۔ یاد تھٲیزیو، اوترٕ اوس أکۍ شخصن اسہِ متعلق فرمومُت، مےٚ پرنٲو أکِس جایہِ نماز، تٔمۍ اوس پٔتۍ کِنۍ تِمن ووٚنمُت، یِم چھِو نہٕ نبیَس مانان ٲخری نبی کینٛہہ۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ أسۍ کتہِ چھِ تیٚلہِ مسلمان؟ ساروی کھۄتہٕ زیادٕ یۄس ختم نبوتس پٮ۪ٹھ دلائل تہٕ محنت چھِ کران، تِم چھِ علماء اہل حدیث۔ سۄ چھِ دعوت اہل حدیث۔ ساروی کھۄتہٕ زیادٕ یِم لوٗکن ونان تمامن ہٕنٛدۍ اقوال ترٲیِو، اگر رٹُن چھُ، رٹُن چھُ قرآن مجید، رٹٕنۍ چھِ فرمان محمد صلی اللہ علیہ وسلم۔ اور یِم دۄنوَے چیٖز کِتھ پٲٹھۍ رٔٹِو تُہۍ؟ یِتھ پٲٹھۍ صحابہ کرامو روٚٹ، یِتھ پٲٹھۍ صحابہ کرامو سمجھ، یِتھ پٲٹھۍ صحابہ کرامو عملو۔ باقی ہٮ۪کو أسۍ سارنٕے ہُنٛد رد کٔرِتھ۔ یہ ہماری دعوت ہے۔ أسۍ کتہِ ونو وۄنۍ نبی صلی اللہ علیہ وسلم ٲسۍ نہٕ ٲخری نبی؟ نعوذ باللہ۔ رسول اکرم صلی اللہ علیہ وسلم ہس متعلق سون ایمان، یِتھ پٲٹھۍ لا شریک اللہ تعالیٰ عبادتس اندر، تِتھے پٲٹھۍ لا شریک رسالتس اندر محمد رسول اللہ، یِتھ پٲٹھۍ لا شریک اللہ تعالیٰ عبادتس اندر، تِتھے پٲٹھۍ لا شریک رسول اکرم صلی اللہ علیہ وسلم نبوتس اندر۔ ییٚلہِ پتہٕ حدیث چھِکھ بیان کران، دپان تیٚلہِ چھُنہ امامس پتہٕے ٲسمٕژ۔ ییٚلہِ پتہٕ قرآنٕچ آیت ونان، تیٚلہِ اوس نہٕ سٲنۍ امامن سمجھمُتُے۔ تیٚلہِ کوٚت گوٚو پتہٕ نبی کریم صلی اللہ علیہ وسلم سُنٛد فرمان؟ اس لیے میانیو مسلمان بھائیو، غلط فہمی چھِ پھٔہلاونہٕ یِوان، گۄڈٕ گژھِ تحقیق کرُن، زانُن اما یہِ چھا پوٚز۔ ٹھُچُکھ کتھا روٗد ان پڑھ ذہنس منٛز، اوا سمجھ تٔمۍ یِم چھِنہٕ مسلمان، تٔمۍ سمجھ نعوذ باللہ یِم چھِ قٲدیٲنۍ۔ عوام الناسس کیٛاہ ونو، کِتھ پٲٹھۍ سمجھاوہوکھ؟ اور ہتہٕ بٔدۍ ؤرین اوس یِہوٚے کہِ یِم چھِنہٕ اولیاء کرامن ماننٕے۔ لاسٹس ییٚلہِ پتہٕ نچوڑ درٛاو، ساروی کھۄتہٕ محب اولیاءن ہٕنٛدۍ اہل حدیث۔ ہاں، أسۍ چھِ دپان ولی چھُ ولی، ولی چھُ ولی، رۄب چھُ رۄب۔ ؤلیَس دِمو نہٕ اللہ تعالیٰ سُنٛد مقام۔ ولی چھُ ولی، نبی چھُ نبی، ولی چھُ ولی، صحابہ چھِ صحابہ۔ اس لیے یہِ گژھِ حِس تھاوُن، ذہنس منٛز تھاوُن، اگر کُنہِ ساتہٕ کانٛہہ چیٖز، کانٛہہ کتھ ونہِ، گۄڈٕ گژھِ معلوٗم کرُن، یہِ چھا پوٚزُے۔ حسدٕ کِس بُنیادس پٮ۪ٹھ چھِ یِم سٲری چیٖز یِوان کرنہٕ۔ أم يحسدون الناس على ما آتاهم الله من فضله۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ حسد کران یتھ بُنیادس پٮ۪ٹھ تۄہہِ چھُو اللہ تعالیٰ ہن فضل عطا کوٚرمُت، نبوت چھِنو عطا کٔرمٕژ، رسالت کٔرنو عطا۔ أتھۍ چیٖزس پٮ۪ٹھ حض چھُ یِمن حسد۔ تۄہہِ کیازِ؟ امام قرطبی رحمۃ اللہ علیہ فرماوان، غالباً آسہِ یتھ لایبریری منٛز تفسیر قرطبی عربی پٲٹھۍ، یِہوٚے لیکھان، دپان کہِ حسده على نبوة وأصحابه على الإيمان به۔ تِمو کوٚر نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس نبوتس پٮ۪ٹھ حسد، بیٚیہِ کوٚرُکھ حسد رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ، یِمو ایمان اوٚن، صحابہ کرامو، تِہنٛدِس ایمان اننس پٮ۪ٹھ کوٚر تِمو حسد۔ یہودی خصلت، یاد تھٲیزیو، یہودی خصلت۔ اگر اللہ تعالیٰ کٲنٛسہِ عزت کرِ عطا، یہِ ما چھُ کٲنٛسہِ ہُنٛد، یہِ چھُنا رۄبس چیلنج کرُن کہِ أمِس کیازِ؟ اگر رب العالمینن کٲنٛسہِ علم کوٚر عطا، بیٚیِس کیازِ یی حسد؟ أمِس کیازِ؟ سُہ آسہِ دۄہ راتھ محنت کران، بہٕ کِتھ پٲٹھۍ گِراوَن یہِ؟ گوٚو، یہِ چھُ رۄبس یہِ چیلنج کران۔ اگر کٲنٛسہِ اللہ تعالیٰ ہن کانٛہہ دولت کٔر عطا، مقام کوٚر عطا، عزت کوٚر عطا، بیٚیِس کیازِ یی امیُک حسد؟ گوٚو، ییٚلہِ أمِس حسد آو، وۄنۍ اوس، مےٚ ووٚن تۄہہِ پٔتمہِ جمعہ تہِ، کتھا ٲس دولتس پٮ۪ٹھ حسد کرُن، مگر نماز پرنس پٮ۪ٹھ حسد، ریش تھاونس پٮ۪ٹھ حسد، قرآن پرنس تہٕ پرناونس پٮ۪ٹھ حسد۔ واللہ العظیم، یِمن چیٖزن پٮ۪ٹھ چھِ یِوان تٲویٖز کرنہٕ، یہِ گوٚژھ نہٕ قرآنٕچ تلاوت کرُن۔ یِمن چیٖزن پٮ۪ٹھ چھِ یِوان تٲویٖز کرنہٕ، یہِ گوٚژھ نہٕ اسلامٕچ دعوت دیُن کینٛہہ۔ کیازِ کہِ اسلام چھُ سۄ عمل، اسلام چھُ سُہ دیٖن ییٚمہِ ذٔریعہٕ اللہ تعالیٰ أکِس مُسلمانس سُہ عزت چھُ عطا کران، امہِ ورٲے چھُنہٕ بیٚیہِ کُنہِ چیٖزٕ سۭتۍ سُہ عزت مقام عطا گژھان۔ کۭتۍ چھِ، مثال کے طور پر، ممبیہِ منٛز کۭتیاہ ڈاکٹر چھِ، دُنیہٕکۍ ڈاکٹر، ہندوستانس، امریکہس، پوٗرٕ ورلڈس منٛز مشہوٗر ڈاکٹر، مگر یا زانٮ۪کھ بٮ۪مار، نتہٕ زانہِ سُہ علاقہٕ۔ ڈاکٹر ذاکر نایک تہِ اوس ڈاکٹر۔ ییٚلہِ سُہ یتھ دعوت کِس مٲدانس منٛز آو، دعوت کِس مٲدانس منٛز آو، ڈاکٹر ذاکر نایکن ییٖتِس کالس ڈاکٹری کٔر، توٚتتھ تام ٲسۍ تٔمِس تِمٕے بٮ۪مار زانان، پنُن علاقہٕ زانان۔ ییٚلہِ دعوتی فیلڈ روٚٹُن، دُنیاہس منٛز چھا سُہ کانٛہہ انسانا یُس زن سوشل میڈیا یا کانٛہہ میڈیا آسہِ استعمال کران، پتہٕ زانہِ نہٕ ڈاکٹر ذاکر نایکس؟ یہِ کیٛاہ دٔلیٖلہ چھِ؟ گوٚو، اسلام سۭتۍ چھِ أکِس انسانس کیٛاہ عزت گژھان عطا۔ اور یِتھے پٲٹھۍ شیخ عثیمین رحمۃ اللہ علیہ، شیخ فوزان، شیخ ربیع، أسۍ کتہِ زانہوکھ تِم؟ دُنیہٕکۍ چھِ عربس منٛز روزان، مگر بہٕ چھُس تۄہہِ وٕنکیٚس ونان، شیخ فوزان چھُ یِتھ پٲٹھۍ فرماوان، شیخ عثیمین چھُ یِتھ پٲٹھۍ فرماوان، دیٖن کِس بُنیادس پٮ۪ٹھ زانہِ بچہِ بچہِ تٔمِس برابر پوٗرٕ ورلڈس اندر۔ یہِ کیٛاہ بُنیادہ چھِ؟ ییٚلہِ اکھ انسان اسلامس سۭتۍ جُڑِتھ چھُ روزان، اللہ تعالیٰ چھُ أمِس سُہ مقام، سُہ عزت، سۄ قدر کران عطا۔ سٲری چھِ برونٛٹھ کنہِ بیٚہوان، ٹایہِ ٲسۍتن خبر کۭژاہ تہِ، سوٗٹ بوٗٹھ ٲسۍتن خبر کوٗتاہ تھوٚد تہِ۔ ییٚتٮ۪س چھُس، اگر غریٖب گرُک آسہِ، برونٛٹھ کنہِ چھُ امام، اقتدا چھس کرٕنۍ أمِس امام سٕنٛز۔ اتٮ۪س چلہِ نہٕ أمۍ سُنٛد سُہ، ہوٚتہِ اگر دستک دِمہوس نا دروازس، گۄڈٕ چھُ 10 پٮ۪وان پرٛژھُن، بہٕ سمکھا أمِس؟ مگر ییٚتٮ۪س چھُ چار زانو بیٚہوان، وضو کٔرِتھ بیٚہوان، ٹوپہِ ہن کلس پٮ۪ٹھ تھاوان، سورُے تکبر پتھر ترٲوِتھ، کتھ برونٛٹھ کنہِ اور کٔمِس برونٛٹھ کنہِ؟ اگرچہِ دُنیٲوی طور وٕچھو، یہِ ہیٚکہِ نہٕ أمِس دولت لحاظ مقابل کٔرِتھ، مگر چار زانو بِہِتھ چھُ برابر بوزان آسان تٔمۍ سٕنٛز کتھ۔ نیٚبرٕ کنہِ اگر یِیَس، تتہِ کھولٮ۪س نہٕ دروازٕ، ییٚتٮ۪س چھُس مجبوٗرن پٮ۪وان۔ یہِ چھُ اللہ تعالیٰ ہن أمِس شخصس کوٚرمُت یہِ عزت عطا، مقام عطا، مگر وجہ چھُ دیٖن۔ إنا نحن قوم أعزنا الله بالإسلام فمهما نطلب بغيره أذلنا الله۔ فاروق اعظم سُنٛد قول، أسۍ چھِ سُہ قوم یِمن اللہ تعالیٰ ہن دیٖنہٕ سۭتۍ عطا عزت کوٚر۔ اگر اسلام ورٲے، دیٖنہٕ ورٲے بیٚیہِ کُنہِ چیٖزس منٛز عزت أسۍ ژھانڈو، تیٚلہِ کرِ اللہ تعالیٰ اَسہِ ذلیل تہٕ خوار۔ تی چھُ گوٚمُت آز۔ مکان، بلڈنگ، گاڑِ، ڈرس، سوٗٹ بوٗٹ، اَسہِ چھُ باسان اَتھ منٛز عزت۔ نہ، عزت چھُ اسلام۔ ییٚمِس اسلام اللہ تعالیٰ ہن عطا کوٚر، ییٚمِس دیٖن اللہ تعالیٰ ہن عطا کوٚر، یِہوٚے چھُس بٔڑ بارٕ دولت اللہ تعالیٰ سٕنٛز۔ اَتھ پٮ۪ٹھ تہِ چھُ آز وۄنۍ حسد یِوان کرنہٕ۔ اہلِ کتابو، منافقو کوٚر صحابہ کرامن سۭتۍ حسد۔ سورہ بقرہ، ایمان کِس بُنیادس پٮ۪ٹھ۔ سورہ بقرہ آیت نمبر 109، اللہ تعالیٰ فرماوان، ود كثير من أهل الكتاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، اہلِ کتاب حض چھِ یژھان، واریاہ زیادٕ چھِ اہلِ کتاب یژھان۔ یژھان کیٛاہ چھِ؟ دپان کہِ لو يردونكم من بعد إيمانكم كفارا۔ کاش یِم صحابہ، کاش تُہۍ، یُس تۄہہِ یہِ ایمان چھُو رۄبس پٮ۪ٹھ، امہِ نِش واپس ییٖہِو، تِتھی بٔنِہِو یِتھۍ یِم چھِ، اور یِم گژھن خۄش، یِم چھِ یژھان یی۔ حسدا من عند أنفسهم، حسدا من عند أنفسهم، یِہنٛدٮ۪ن دِلن منٛز چھُ یہِ حسد، یعنی یِم گژھن کٲفِر بنٕنۍ۔ آز کیٛاہ حسد؟ ہمسایس چھُ ہمسایہِ سُنٛد حسد۔ اگر یہِ نماز چھُ پران، یہِ گوٚژھ شراب چیوٚن۔ اگر یہِ دیندار چھُ، یہِ گوٚژھ ژوٗر بنُن۔ اگر یہِ رُت چھُ، یہِ گوٚژھ خراب بنُن۔ یہِ چھَنہٕ مُسلمان سٕنٛز خصلت، یہِ چھِ یہودین ہٕنٛز خصلت۔ یہودی ٲسۍ یژھان یِم گٔژھۍ ایمان نِش باز یِنۍ، یِم گژھن کرٕنۍ سۄے وتھ اختیار یۄس أسۍ چھِ کران۔ فرماوان اللہ تعالیٰ، حسدا من عند أنفسهم من بعد ما تبين لهم الحق۔ اور تمہِ پتہٕ چھِ یِم حسد کران یِمن صحابن سۭتۍ، ییٚلہِ کہِ زن واضح دلائل گوٚو، واضح حق برونٛٹھ کُن آو، امہِ باوجوٗد چھِ یِم حسد کران مُسلمانن سۭتۍ۔ اوترٕ آسِوٕ تۄہہِ وٕچھمُت، رٮ۪تھ چھُ چلان، یعنی یِم زن پٔتِم رٮ۪تھ اوس ذی الحجہ، عیٖد تہِ منٲو اَسہِ باضٲبطہٕ طور۔ اتھ منٛز چھِ 18 ذی الحجہ حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد گٔمٕتۍ۔ اور اتھ منٛز چھِ اکھ طبقہٕ بناوان عیٖدِ غدیٖر۔ تِم چھِ ونان یہِ چھِ عیٖد الاضحیٰ کھۄتہٕ عظیٖم تریٖن عیٖد، ییٚمہِ دۄہ عثمان چھِ شہیٖد گٔمٕتۍ۔ بیٚیہِ چھِ دپان نعوذ باللہ بوٚڑ بارٕ طاغوت آو تمہِ دۄہ قتل کرنہٕ، ییٚمہِ دۄہ حضرت عثمان گوٚو شہیٖد، نعوذ باللہ۔ حضرت علی رضی اللہ تعالیٰ عنہس آو پرٛژھنہٕ، علی رضی اللہ تعالیٰ عنہس آو پرٛژھنہٕ، اے علی رضی اللہ تعالیٰ عنہ، تُہۍ ؤنۍ تو حضرت عثمان کیٛازِ کوٚرُکھ شہیٖد؟ عثمان غنی کیٛازِ کوٚرُکھ شہیٖد؟ حضرت علی رضی اللہ تعالیٰ عنہ چھِ جواب دِوان، فرماوان چھِکھ حسدٕ کِس بُنیادس پٮ۪ٹھ۔ حسدٕ کِس بُنیادس پٮ۪ٹھ کوٚرُکھ حضرت عثمان رضی اللہ تعالیٰ عنہ شہیٖد۔ یہِ چھُ فرماوان حضرت علی رضی اللہ تعالیٰ۔ وۄنۍ یِم زن دپان علی رضی اللہ تعالیٰ عنہس ہسا کوٚر غضب ابو بکر، عمر تہٕ عثمان رضی اللہ تعالیٰ عنہ۔ اصل ہسا اوس خلافتُک حقدار گۄڈٕنیُک علی رضی اللہ تعالیٰ عنہ۔ مگر تِمے فرماوان کہِ عثمان کوٚرُکھ شہیٖد حسدٕ کِس بُنیادس پٮ۪ٹھ۔ اگر أسۍ وٕچھو عثمان رضی اللہ تعالیٰ عنہس پٮ۪ٹھ اعتراضات، یہِ چھُ اَسہِ پٔتمہِ ؤری تہِ ووٚنمُت۔ اصل یِم زن اہل سنہ والجماعتن منٛز پنُن پان شٲمِل چھِ کران، تِمن تہِ یہِ سونٛچ، تِم تہِ ونان عثمان غنی رضی اللہ تعالیٰ عنہس چھِ غلطی گٔمژٕ، نعوذ باللہ۔ عثمان غنی رضی اللہ تعالیٰ عنہ چھُ پنُن رشتہٕ دار بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ تھٲومٕتۍ۔ عثمان غنی رضی اللہ تعالیٰ عنہ ژوٚل بدرس اندر، ژوٚل احدس اندر۔ عثمان غنیَن ہسا چھِ نعوذ باللہ یِم غلطی کٔرمٕژ۔ یہِ سورُے اگر أسۍ نچوڑ وٕچھو، اتھ سٲرسٕے چھُ پٔتۍ کِنۍ سُہ اوس حسد۔ اور لاسٹس وٲتۍ حضرت عثمان رضی اللہ تعالیٰ عنہ کوٚرُکھ شہیٖد۔ تُہۍ وٕچھزیو، ییٚتہِ تہِ چھُنہ گژھان اگر کانٛہہ قتل یی کرنہٕ، ییٚلہِ تَمہِ کٮ۪ن موٗلن تام واتان چھِ، تَتہِ چھُنہٕ حسدٕ ورٲے بیٚیہِ کِہیٖنۍ تہِ آسان۔ حسد چھِ سۄ بٮ۪مٲرۍ، ییٚمہِ بٮ۪مارِ سۭتۍ پٔتمہِ اُمت گٔے ہلاک۔ ییٚمہِ بٮ۪مارِ سۭتۍ پٔتمہِ اُمت گٔے ہلاک۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، سیصیب امتی داء الامم، عنقریب ہسا میٲنِس اُمتس منٛز وۄتھِ اکھ بٮ۪مٲرۍ اکھ۔ توجہ تھٲیزیو، میٲنِس اُمتس منٛز وۄتھِ اکھ بٮ۪مٲرۍ اکھ۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، وما داء الامم؟ ہتا حظ یہِ بٮ۪مٲرۍ کیٛاہ آسہِ؟ فرمووُکھ، العشرۃ والبطر والتدابر۔ کفرانِ نعمت آسہِ عام۔ کفرانِ نعمت آسہِ عام، ناشُکری آسہِ عام، یِتھ پٲٹھۍ آز چھِ۔ ناشُکری لفظس لفظس اندر، قدمس قدمس پٮ۪ٹھ۔ اور بیٚیہِ والتدابر، أکِس اکھ آسن پتہٕ لگان، أکِس اکھ سٕنٛدِس عزتس آسن زاگان، تکبر، بغض، حسد، کنجوسی، نافرمانی، سرکشی، ثم یکون حرج، اور یوٚتتھ تام قتل و غارت گژھِ۔ قتل و غارتس کیٛاہ آسہِ سبب؟ سُہ آسہِ حسد۔ سُہ آسہِ حسد۔ یہِ چھُ شیخ البانی رحمت اللہ علیہن سلسلۃ احادیث صحیحہ اندر بیان کوٚرمُت۔ یِمن متعلق تہِ کوٚر أکۍ عٲلمن اوترٕ، تِم نسا چھِنہٕ حجت۔ یہِ کیٛاہ ضروٗری چھُ یتھ سُہ وَنہِ صحیح، سُے آسہِ صحیح، یُس سُہ وَنہِ ضعیف، سُہ وَنہِ ضعیف؟ یہِ چھِ نادٲنی۔ یِم گٔے آسمانس پھۄکہٕ لاینس مترادف۔ شیخ البانی رحمت اللہ علیہس متعلق زبان کھولہِ۔ تحقیٖق چھُ تیُتھ، گٔژھِو، یہِ چھَنا لایبریری ییٖژاہ بٔڑ، نصف کِتاب آسن تقریباً تِم یتھ شیخ البانی رحمتہ اللہ علیہ آسہِ تحقیٖق کوٚرمُت، یہِ حدیث چھا ضعیف، یہِ حدیث چھا صحیح۔ سۄ محنت، پوٗرٕ ورلڈس اندر چھُ چرچہِ شیخ البانی رحمتہ اللہ علیہ سُنٛد۔ سۄ محنت، خانہ کعبُک امام چھُ خطبہٕ دِوان، حدیث پتہٕ چھُ ونان، وقال البانی هذا حدیث صحیح۔ شیخ البانین ہسا چھُ حدیث ووٚنمُت۔ ژٕ وَن تہٕ کُنہِ تہِ مُلکس اندر شیخ البانی کیٛاہ کَرِ، چانہِ وننہٕ سۭتۍ کیٛاہ گوٚو؟ خانہ کعبہ کِس ممبرس پٮ۪ٹھ، خانہ کعبس اندر، مسجد حرامس اندر، ییٚتہِ شیخ البانی سُنٛد تحقیٖقی بیان کرنہٕ حدیثس اندر، چون کتھ لگہِ پتہٕ تتھ مُقابل؟ اس لیے جوان پرن شیخ البانی رحمتہ اللہ علیہ۔ ہیٚکہِ گٔژھِتھ کُنہِ ساتن، کُنہِ منٛز ہیٚکہِ گٔژھِتھ، مگر اکثر شاذ و نٲدِرٕے چھُ سُہ یتھ شیخ البانین آسہِ ووٚنمُت یہِ چھُ صحیح حدیث، پتہٕ نیرِ سُہ ضعیف۔ یتھ تۄہہِ ووٚنمُت آسہِ یہِ چھُ ضعیف، پتہٕ نیرِ سُہ صحیح۔ تیُتھ چھُ تحقیٖق کوٚرمُت شیخ البانی رحمتہ اللہ علیہ۔ کاش کہِ نوجوان آسہِ ہن پران۔ یہِ چھِ چین چھِ، حدثنا، حدثنا، حدثنا۔ یِمن راوین پٮ۪ٹھ بحث، یِمن راوین ہُنٛد تحقیٖق، بایو ڈاٹا راوی سُنٛد جمع کرُن، انُن، ژھٲنٛڈِتھ انُن۔ شیخ البانین چھُ أکِس أکِس راویس پٮ۪ٹھ تیوٗتاہ زیادٕ تحقیٖق کوٚرمُت۔ گٔژھِو پٔرِو، انسان سٕنٛز عقل چھِ تتہِ حیران گژھان۔ یِہوٚے چھُ یہِ حدیث مبارک صحیح قرار دِوان پننِس سلسلۃ احادیث صحیحس اندر، یعنی مراد چھُ سلسلۃ احادیث صحیحہ ابو داؤد، ترمذی، ابن ماجہ، نسائی۔ ابو داؤد، ترمذی، ابن ماجہ، نسائی، یِمن منٛز چھِ ضعیف حدیث الگ کٔرمٕتۍ شیخ البانین اور صحیح حدیث الگ کٔرمٕتۍ۔ پتہٕ چھِن تِم حدیث جمع کٔرمٕتۍ یِم زن صحیح ہوت حدیث چھِ، تتھ تھووُن ناو السلسلۃ صحیحہ، یعنی تِم حدیث یِم زن صحیح حدیث چھِ۔ السلسلۃ صحیحہ اور یا سلسلۃ ضعیفہ، تِم حدیث یِم زن ضعیف چھِ، الگ کتاب ہم چھِ، الگ کتاب ہم چھِ۔ أسۍ کتہِ زانہوکھ پنٕنۍ یِم امام؟ اَسہِ کتہِ چھُ یِمن پٮ۪ٹھ تحقیٖق؟ أسۍ کتہِ چھِکھ یہِ مطالعہ کران؟ لہذا جوانن چھُس بہٕ یہِ حٮ۪س دِوان، شیخ البانی رحمتہ اللہ علیہ، تٔمۍ سُنٛد پٔرِو لٹریچر یا تٔمۍ سُنٛد تحقیٖق کٔرِو عام۔ اور حسد چھُ دِلس سیاہ کران، کالا پن بناوان، اندھیری اندر تراوان، ظلماتس اندر تراوان۔ فرماوان، حسد چھُ أکِس انسانس دِل کرٛہُن بناوان۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، العین حق، العین حق، أچھ لگٕنۍ چھِ پوٚز، أچھ لگٕنۍ چھِ پوٚز، یعنی نظرِ بد، نظرِ بد۔ اگر کانٛہہ بُرٕ نظر تراوِ، یہِ کتھ بُنیادس پٮ۪ٹھ چھُ تراوان؟ یہِ چھُ حسدٕ کِس بُنیادس پٮ۪ٹھ تراوان۔ نبی محترم صلی اللہ علیہ وسلم فرمو، کٲنٛسہِ ہٕنٛز أچھ، کٲنٛسہِ ہٕنٛز نظر چھِ کٲنٛسہِ قبرستان واتناوان، کٲنٛسہِ ہٕنٛز نظر چھِ کٲنٛسہِ اوٗنٹس دٮ۪گلِس منٛز واتناوان۔ حدیث وٕچھِو کیٛاہ چھُ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، کٲنٛسہِ ہٕنٛز نظر چھِ کٲنٛسہِ قبرستان واتناوان، کٲنٛسہِ ہٕنٛز نظر چھِ کٲنٛسہِ اوٗنٹس دٮ۪گلِس منٛز واتناوان، ہانڈی پٮ۪ٹھ واتناوان، دیٖگچس منٛز واتناوان۔ سُہ کیٛاہ گوٚو مُراد؟ اوٗنٹس ترٛٲوٕن نظر، اوٗنٹ پیوٚو بٮ۪مار، أمِس گرٕ وٲلِس چھُنہٕ پتہٕ کانٛہہ چارٕ لاگان کھش کرنہٕ ورٲے۔ اور یہِ چھُ پٮ۪وان مارُن، یہِ چھُ پٮ۪وان رَنُن۔ گاو پیٚیہِ بٮ۪مار، گاو پیٚیہِ بٮ۪مار، کانٛہہ چارٕ چھُنہٕ کسٲیِس دِنس ورٲے۔ کیٛازِ؟ یِتھ پٲٹھۍ چھُ 70,000، 80,000 نۄقصان، حالانکہ یہِ چھُ حلال، یہِ اَتھ چھُنہٕ کینٛہہ، اگر سُے اعضا پتہٕ خراب اوس، یَتھ بٮ۪مٲرۍ آسہِ، باقٕے ہٮ۪کو اَصٕل پٲٹھۍ کھٮ۪تھ، تَتھ چھُنہٕ کانٛہہ پرواے۔ یعنی کہِ مطلب چھُ یہِ، 80,000، لَچھ رۄپیہِ چھِ گاو لگان، پیٚیہِ بٮ۪مار، زنٛگہِ گوٚو کینٛہہ، وُہِس گوٚو کینٛہہ، دۄدٕے روٚٹُن، 12 کِلوٗ، 13 کِلوٗ اَکہِ دۄہ دِوان، بیٚیہِ دۄہ نہٕ کِہیٖنۍ۔ اما کیٛاہ دٔلیٖل؟ لاسٹَس کیٛاہ کران پتہٕ اکھ یہِ گرٕ وول؟ یہِ چھُ لاسٹَس، ییٚلہِ نہٕ أمِس وۄنۍ سُہ دۄدٕ قۭمتھ یی کینٛہہ، وۄنۍ چھُ أمِس ماز قۭمتھ۔ گوٚو أمۍ واتنٲو یہِ ماز قۭمتس پٮ۪ٹھ۔ یہِ نی کسٲے دُکانس منٛز، کسٲیِس ہیوٚت اَسہِ ماز، شامن روٚن اَسہِ یہِ، دیٖگچس منٛز ووٚتھ یہِ، پریشرس منٛز ووت یہِ ماز، مگر یہِ گاو کِتھ پٲٹھۍ وٲژ اتھ پریشرس اندر؟ سُہ گوٚو کہِ کٲنٛسہِ ہٕنٛز نظر۔ العین حق۔ یہِ کوٚر بیان حضرت رسول اکرم، فرمووُکھ، نظر چھِ حق، نظر چھِ لگان۔ اس لیے کہ نظر چھِ دِلس بٮ۪مٲرۍ ترٛاوان۔ قیامتُک دۄہ یی أکِس اِنسانس پرٛژھنہٕ، ژےٚ کیٛازِ تھووُتھ اتھ دِلس اندر حسد؟ حسدٕکِس بُنیادس پٮ۪ٹھ واتنووُتھ ژےٚ اکھ انسان ہلاکتس۔ ژےٚ کیٛازِ گوٚوُے أکِس انسان سُنٛد حسد؟ فرماوان، بلڈنگ ہٕنٛدِس چھتس پٮ۪ٹھ ہیٚکہِ نفر ٲسِتھ، بٔنۍ کِنۍ ترٛایس نفر نظر، اتے یی بۄن لگاونہٕ۔ مشہوٗر واقعہ چھُ، یہِ چھُ الگ موضوع، یعنی کہ نظرِ بد۔ نظرِ بد چھُ الگ موضوع، امیُک علاج، امِکۍ اسباب۔ مگر وٕنکیٚس چھُ میون موضوع حسد۔ گوٚو حسدس اندر تہِ چھُ یہِ چیٖز آمُت بیان کرنہٕ، حسدٕکِس بُنیادس پٮ۪ٹھ چھُ بلڈنگ پٮ۪ٹھ نفر آسان پنٕنۍ کمٲے کران، پنُن مکان تعمیٖر کران، پننِس مکانس صفٲیی کران۔ بیٚیِس چھُنہٕ یہِ خۄش یِوان، یُس چھُس ترٛاوان نظر، یہِ چھُ اتے یِوان بۄن لگاونہٕ۔ اور حضرت رسول، یہِ چھُنہ پرٛانیو تہِ ووٚنمُت، آدم نظرِ سۭتۍ چھُ سُربن گوٚمُت ؤڑِتھ۔ آدم نظرِ سۭتۍ چھُ سُربن گوٚمُت ؤڑِتھ۔ یہِ چھَنہٕ پرٛانٮ۪ن ہٕنٛز پنٕنۍ کتھ کینٛہہ، یہِ چھُ فرمان محمد صلی اللہ علیہ وسلم۔ ییٚتہِ تِمو فرمو، العین حق، نظرِ بد چھِ حق، نظر چھِ پوران۔ لہذا تتہِ فرمووُکھ کہِ اکھ انسان چھُ قبرستان واتان، بۄن یِوان لگاونہٕ۔ تتہِ چھُ یہِ کہِ گُپن مرن اور بٮ۪مار پٮ۪ن بچہِ، مختلف چیٖز چھِ الگ الگ حدیث مبارکن اندر آمٕتۍ۔ اس لیے اے حسد کرن والہِ شخص، ژےٚ چھُے رۄب کران بیان، یتھ دِلس منٛز یہِ حسد تھووُتھ، اتھ دِلس پرٛژھی قیامتُک دۄہ سوال اللہ تعالیٰ۔ یہِ دِل کمہِ موٗجوٗب اوسُے ژےٚ رۄبن دیُتمُت؟ از کۭتۍ ہارٹ اٹیک چھِ گژھان، ہنگ تہٕ منگ مران۔ اگر یہِ ہارٹ اٹیک گوٚو، حسدٕ سۭتۍ چھُنہ کٲنٛسہِ یِوان پتہٕ وٲنِج پھٹنس أنٛدرۍ کِنی؟ کمہِ سۭتۍ؟ یعنی سُہ چھُ تیوٗت پریشان گژھان بیٚیہِ سٕنٛز ترقی وٕچھِتھ، بیٚیہِ سُنٛد عزت وٕچھِتھ، بیٚیہِ سُنٛد بیٚیہِ کانٛہہ چیٖز وٕچھِتھ، أمِس چھُ تیوٗتاہ غم گژھان، یہِ چھُ پانے ہلاک گژھان۔ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، ہر کٲنٛسہِ انسانس یی تتھ تتھ متعلق سوال کرنہٕ۔ یا رۄب تہِ چھُ فرماوان، ان السمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ بے شک سمع والبصر والفؤاد کل اولئک کان عنہ مسئولا۔ ہر کُنہِ یی سوال پرژھنہٕ۔ لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل۔ فرمووُکھ، تِمن چھِ دِل، مگر یہِ سونٛچُن اوسُکھ، تہِ چھُنہٕ سونٛچان۔ تِمن چھِ کن، مگر یہِ بوزُن اوسُکھ، تہِ چھُنہٕ بوزان۔ تِمن چھِ أچھ، مگر یہِ وٕچھُن اوسُکھ، تہِ چھُنہٕ وٕچھان۔ وٕچھُن کیٛاہ اوس؟ وٕچھُن اوس قرآن مجید، وٕچھُن اوس حق، وٕچھُن اوس دیٖن۔ اور بوزُن کیٛاہ اوس؟ بوزُن اوس قرآن، بوزُن اوس حدیث، بوزُن اوس وعظ و نصیحت۔ أسۍ کیٛاہ بوزان؟ ریکارڈ، غیبت، چُغل خوری، أکِس اکھ سٕنٛز وناوٲنی تہٕ باقٕے چیٖز۔ لہذا فرماوان، کنن تہِ یی سوال کرنہٕ، أچھن تہِ یی سوال کرنہٕ، دِلس تہِ یی سوال کرنہٕ۔ اور فرماوان مفسرین کرام رحمہم اللہ تعالیٰ علیہم اجمعین، فرماوان یِمن ترٛٮ۪نؤنی متعلق گژھِ قیامتُک دۄہ سوال، ژےٚ کیٛاہ بوٗزُتھ، ژےٚ کیٛاہ وُچھُتھ، ژےٚ کیٛاہ سوٗنٛچُتھ؟ ییٚمۍ شخصن وۄنۍ دِلہٕ سوٗنٛچ حسد، أمِس کیٛاہ حال آسہِ قیامتُک دۄہ؟ یعنی أمۍ آسن نماز تہِ پرِمٕژ، تتھ آسٮ۪س نارہ لوٚگمُت۔ أمۍ آسہِ زکوٰۃ تہِ دیُتمُت، تتھ آسٮ۪س سوٗرہ بنیومُت۔ أمۍ آسہِ پونٛسہٕ تہِ خرچومُت۔ کتھ بُنیادس پٮ۪ٹھ؟ کیازِ نبی صلی اللہ علیہ وسلمو فرمو، اعمالن چھُ حسد کھٮ۪وان تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ہوٚچھ لٔکٕر نارس منٛز دزان چھِ۔ گوٚو، انسان پرِ نماز، انسان کرِ تلاوت، اِنسان دی رۄپیہِ 10 مسجد، بیٚیہِ سُنٛد تھایہِ حسد، کیٛاہ فٲیدٕ چھُ أمِس؟ گوٚو، یہِ چھِ یِژھٕے ہِش کتھا، أمۍ تُل یہِ پننہِ عملہٕ۔ اگر اتھ أسۍ شکل بناوو یِمن عملن، کاغذہ بنوو، گاسہٕ لووا بنیو، یِہوٚے ترٛووُن نارس منٛز، تتھ بنیو سوٗر۔ یِہوٚے مثال چھِ أمِس۔ دوٚیِم نۄقطہٕ، أکِس اِنسانس ہسا یِیہِ پرٛٮ۪تھ کُنہِ اعضاہس مُتعلق سوال کرنہٕ۔ خاص کر چھِ رۄبن فرمٲومٕتۍ یِم ترٛےٚ، اَتھٕ، کَن، أچھ تہٕ دِل۔ کیٛازِ اِنسان سٕنٛدِس جسمس اندر چھُ یہِ ماز ٹُکڑٕ، یتھ منٛز یہِ حسد چھُنہ روزان۔ فرمو رسول اکرم، الا ان فی الجسد مضغہ اذا صلحت صلح الجسد كله واذا فسد فسد الجسد كله الا وهي القلب۔ فرمووُکھ، اِنسان سٕنٛدِس جسمس اندر اکھ ماز ٹُکڑٕ، سُہ روزِ ٹھیٖک تہٕ سورُے روزِ ٹھیٖک، سُہ گوٚو خراب، سورُے جسم گوٚو خراب۔ ییٚمِس دِلس منٛز نفرت چھِ، حسد چھُ، بغض چھُ، أمۍ سُنٛد سورُے جسم چھُ خراب، أمۍ سُنٛد سورُے پان چھُ خراب۔ نبی کریم صلی اللہ علیہ وسلم فرمو، انما الاعمال بالنیات، عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ، نیتٕچ جاے چھِ دِل۔ نبی کریم صلی اللہ علیہ وسلم فرمو، لا تحاسدوا ولا تباغضوا ولا تدابروا ولا تحاسدوا وكونوا عباد الله اخوانا۔ پتہٕ فرمووُکھ حدیث کِس ٲخری ٹُکڑس اندر، رۄبس کھوٗژِو۔ پتہٕ فرمووُکھ سۭتۍ، التقوی ہاہنا، التقوی ہاہنا، التقوی ہاہنا۔ پننِس دِلہِ مُبارکس کُن کوٚرُکھ ترٛیٚیہِ لٹہِ اِشارٕ۔ تقوہٕچ جاے چھِ دِل، تقوہٕچ جاے چھِ دِل، تقوہٕچ جاے چھِ دِل۔ لہذا وۄنۍ اگر اتھ منٛز حسد چھُ، تقوی کوٚت گژھِ؟ مےٚ ووٚن پٔتمہِ لٹہِ حدیث، یتھ دِلس اندر حسد آسہِ، تتھ منٛز آسہِ نہٕ ایمان۔ یتھ منٛز ایمان آسہِ، تتھ منٛز آسہِ حسد۔ گوٚو، سُہ چھُنہٕ کامل مومن کینٛہہ۔ یُس کامل مومن آسہِ، تٔمِس آسہِ نہٕ حسد، تٔمِس آسہِ نہٕ حسد کینٛہہ۔ لہذا رسول رحمت صلی اللہ علیہ وسلم سٕنٛدۍ فرمان تھاوو أسۍ یاد۔ نبی کریم صلی اللہ علیہ وسلم فرمو، الام یقتل احدکم اخاہ اذا رأى احدکم من اخیہ ما یعجبہ۔ فرمووُکھ کہِ بوے قتل کرُن، بوے قتل کرنُک وجہ چھوا تۄہہِ کیٛاہ بنان چھُ؟ صحابہ کرام فرمو، کیٛاہ حض یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، شخص اکھ ترٛایہِ أمِس کُن نظرہ، مگر ییٚلہِ یہِ أمِس کُن نظر ترٛاوِ، یہِ کرِ تعجب نظر ترٛٲوِتھ۔ تعجب مطلب گوٚو، یہِ گژھِ حیران۔ حیران کیٛازِ گژھِ؟ أمِس آسہِ حسد۔ اور اَمہِ ذٔریعہٕ گژھِ یہِ مُسلمان، أمِس گژھِ اَمیُک اثر اور یہِ ہیٚکہِ قتل گٔژھِتھ۔ یہِ نہ حض چھُنہٕ آز کینٛہہ۔ صحابیو منٛز اوس اکھ صحابی سرٛان کران۔ صحابی حض، یہِ چھُ خیر القرون، أسۍ چھِنہٕ مُجراہٕے کُنہِ۔ یس تِہنٛدٮ۪ن پایے مُقدسن تلہٕ کنہِ لژھ ٲس وۄتھان، واللہ العظیم، اگر أسۍ تتھ لژھِ برابر تہِ چھِ، صحابن ہٕنٛزِ تتھ لژھِ برابر تہِ چھِ، ییٚمہِ لژھِ ہٕنٛدۍ تعریٖف کٔرۍ رب العالمین، والعادیات ضبحا، فالموریات قدحا، فالمغیرات صبحا۔ اتھ سورس اندر تِمن گُرٮ۪ن ہُنٛد قسم، تِمن پڑرن ہُنٛد قسم، یِم تِم لژھ چھِ تُلان، تمیُک قسم ہوو اللہ تعالیٰ ہن۔ تِمن گُرٮ۪ن پٮ۪ٹھ کٕم ٲسۍ؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ تِمن گُرٮ۪ن پٮ۪ٹھ اوس یِہوٚے عثمان، ییٚمِس مُتعلق آز چھُ مُسلمان دپان کہِ تٔمۍ نسا چھُنہٕ انصاف پننِس حکوٗمتس منٛز کوٚرمُت۔ ہاں، حسدٕ کِس بُنیادس پٮ۪ٹھ۔ یِہوٚے زمان اوس۔ شخصا چھُ کران سرٛان، شخصا چھُ ندی پٮ۪ٹھ کران سرٛان، صحابی شخص آو، أمی کوٚر تعجب أمۍ سٕنٛدِس جسمس پٮ۪ٹھ، دوٚپُن، کوٗتاہ خوٗبصوٗرت، کوٗتاہ رُت جسم۔ یہِ شخص پیوٚو أتھی پتھر۔ یہِ سرٛان کرن وول گوٚو بے ہوش۔ سرٛان کرن وول اوٚنُکھ اَٹس گرٕ۔ طبیبس نِش گٔے۔ طبیبن ہُنٛد طبیب محمد رسول اللہ۔ فرمووُکھ، یا رسول اللہ، سرٛان حض اوس کران صحابی، اچانک حض گوٚو کیٛاہ تام۔ دوٚپُکھ، دٔلیٖل کیٛاہ گٔے اصلی؟ فرمووُکھ، اپٲرۍ آیہِ فلٲنۍ فلٲنۍ، ییٚمۍ شخصن ووٚن، ہے، أمِس کوٗتاہ رُت جسم۔ فرمووُس، ہاے افسوس، کاش أمۍ شخصن آسہِ ہا ووٚنمُت ماشاء اللہ، کاش أمۍ شخصن آسہِ ہا ووٚنمُت بارک اللہ۔ أمۍ کیٛازِ ووٚن کوٗتاہ رُت؟ آز چھُنہ، تُہۍ وٕچھِو، أسۍ چھا پران؟ یہِ چھِ أسۍ ہیٚچھنٲومٕتۍ رسول اکرم، کانٛہہ رُت چیٖز وٕچھِتھ، ماشاء اللہ، بارک اللہ۔ اور فرماوان کہِ دوٚپنَس کہِ صحابی، وۄنۍ کر ژٕ کٲم، یُس یہِ شخص چھُ، ییٚمۍ ژےٚ یہِ نظر ترٛٲوٕے، أمِس دَپ ژٕ کر غسل۔ کوٚر تٔمۍ غسل۔ یُس آب بچو، دوٚپہس، یِہوٚے آب کر وۄنۍ استعمال ژٕ۔ تٔمۍ کوٚر یہِ آب استعمال، سُہ گوٚو کھڑا۔ نظرِ بدس چھُ علاج، ییٚمِس شخصہٕ سٕنٛز نظر لگہِ، ییٚمِس شخصہٕ سُنٛد یہِ حسد آسہِ، یہِ کٔرِن وضوٗ۔ وۄنۍ کتہِ وَنو أمِس، ہے، ژٕ کر وضوٗ، پتہٕ دِ یہِ آب مےٚ؟ نہ، وٕچھِو، اَتھ کِتھ پٲٹھۍ ہیٚکِو تُہۍ کٔرِتھ؟ اگر تۄہہِ باسان چھُ حسد کٔمِس چھُ میون، یہِ چھُ سیوٚد واضح تران آز فِکرِ، کلیئر چھُ فِکرِ تران، یعنی کٲشِر پٲٹھۍ کِہیٖنۍ آسہِ نہٕ تۄہہِ، تُہُنٛد آسہِ کٲشِر پٲٹھۍ یِتھ پٲٹھۍ یہِ سفید جسم حض، حالانکہ آسہِ نہٕ کینٛہہ، نہ خٲمی تہِ آسہِ، مگر ییٚلہِ تُہۍ بوٗزِو فلٲنۍ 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 چھُ ہنٛگ تہٕ منٛگ یہِ وَنان، گوٚو سُہ چھُنہٕ تٔمِس کانٛہہ چیٖز وَنناوان، حسد وَنناوان۔ یِتھِس شخصس مُتعلق کیٛاہ کٔرِو تُہۍ؟ کُنہِ ساتہٕ گٔژھِو تِہُنٛد یار بٔنِتھ، دوست بٔنِتھ، أمِس دٔپِو، کر ژٕ وضوٗ، نٮ۪ماز پرو یا کانٛہہ موقعہٕ یی، یہِ ژٕ اَژِ باتھ روٗم، تَمہِ پتہٕ ژاو باتھ روٗم۔ یُس آب أمۍ آسہِ استعمال کوٚرمُت، بالٹہِ منٛز آسہِ ہنا، سُہ آب گژھِ یا پانس ترٛاوُن یا تَمہِ آبہٕ سۭتۍ وضوٗ کرُن۔ انشاء اللہ تعالیٰ، یہِ چھُ نظرِ بد اَمہِ سۭتۍ دوٗر گژھان۔ یہِ چھُ اَسہِ بیان کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، العین حق ولو کان شیء سابق القدر سبقت العین۔ فرمووُکھ کہِ نظر ہسا چھِ لگان۔ اگر کانٛہہ چیٖز تقدیٖرس منٛز آسہِ، یہِ چھُ اتھ پٮ۪ٹھ پتہٕ سبقت نِوان، یعنی یہِ تہِ ہیٚکہِ تقدیٖرس منٛز ٲسِتھ، مگر اصل چھُ وٕچھُن کہِ یہِ انسان کوٗتاہ خراب چھُ، ییٚمِس أمِس مُسلمان سُنٛد حسد چھُ، ییٚمۍ یہِ مُسلمان واتنو قبرستان۔ تُہۍ وٕچھِو، آز چھُنہ واللہ ٹیسٹ تہِ کران سٲری، دود نہٕ کِہیٖنۍ، ڈاکٹرن تہِ پھیران، دود نہٕ کِہیٖنۍ۔ لاسٹس اما دٔلیٖلہ کیٛاہ؟ ییٚلہِ دٔلیٖلہ ننان چھِ، دٔلیٖلہ ننان چھِ، دٔلیٖل چھِ آسان حسد۔ حسدٕکِس بُنیادس پٮ۪ٹھٕے چھُ جادوٗ، تٲویٖز، جادوٗگٔری، شی پیٖرن نِش، رٲفِظ پیٖرن نِش، جادوٗگرن نِش، منتر پران اور حتیٰ کہِ سِکن نِش گژھان، غٲر مُسلمن نِش گژھان، مگر مُسلمان پتھر پاونہٕ خٲطرٕ، مُسلمان زٔمیٖنس لارناونہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِن رحم، یِمن چھُنہ انصاف یِوان کِہیٖنۍ۔ اما یِمن چھُنہ رۄبس نِش جواب دیُن کینٛہہ۔ یعنی کینٛہہ بچہِ چھِکھ واللہ واتنٲومٕتۍ، اگر أسۍ تِہُنٛد جسم وٕچھو، وٕنکیٚس گژھِ جسمٲنی لحاظ آسٕنۍ تِم 60 کِلوٗ، 70 کِلوٗ۔ تمام ڈاکٹر، کِہیٖنۍ چھُنہٕ دود۔ لاسٹس ییٚلہِ وٕچھان چھِ، 30 پٮ۪ٹھ 35 کِلوٗ آسہِ، یُس 60 کِلوٗ گژھِ وٕنکیٚس وزن آسُن۔ اتھ حالتس منٛز چھُ واتنومُت ہمساین ہمساے، اتھ حالتس پٮ۪ٹھ چھُ واتنومُت بٲے بوے، اتھ حالتس منٛز چھُ واتنومُت رشتہٕ دارن رشتہٕ دار، اتھ حالتس پٮ۪ٹھ چھُ واتنومُت مُسلمانن مُسلمان۔ ہاے افسوس، کتہِ سۄ ہمسایہِ گٔری؟ ییٚتہِ چھِنہ أسۍ ہمسایہِ گٔری مُتعلق پران حدیث، تِم حض ٲسۍ ہمساے تہِ تِمٕے۔ یِمن ہمساین مُتعلق اللہ تعالیٰ ہن فرمایاو کہِ یِم ما بنن تُہنٛدۍ وٲرِث، تِم ہا ٲسۍ ہمساے، وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ تِم ٲسۍ پننِس پانس فاقے تھاوان، مگر کھیاوناوان نہٕ چاوناوان ٲسۍ پننِس بٲیِس۔ تِم ہا ٲسۍ تِم صحابہ، ییٚلہِ تریشہِ گِلاس آو منٛگنہٕ شیٚچھِ لاینہِ منٛز، شیٚچھِ لاینہِ منٛز زخمی، شخص چھُ دپان تریش، پیاسا، شخص چھُ دَپان ترٛیش، ساقی چھُ یِوان ترٛیش چاوناونہِ۔ یہِ چھُ پِلناوان، یَپٲرۍ چھُ دَپان بیٛاکھ ترٛیش۔ دَپان چھُس، نہ، گۄڈٕ دِ میٛٲنِس بٲیِس۔ یہِ دِوان أمِس نِش واتان، یَپٲرۍ دِوان بیٛاکھ کرٛٮ۪کھ۔ یہِ ووت لاسٹ کِس نِش، گۄڈٕنِچ دِژ کرٛٮ۪کھ ترٛیش۔ یہِ ووت گۄڈٕنِکِس نِش، انا للہ، دوٚیمِس نِش، انا للہ، ترٛیٚیمِس نِش، ژوٗرمِس نِش، پوٗنٛژمِس نِش، شیٚیمِس نِش۔ شٮ۪نوَے شہیٖد گٔمٕتۍ، ترٛیشہِ گِلاس روٗد موٗجوٗد۔ وَیُؤثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ یِم ٲسۍ تِم، یِم زَن پننِس اہل و عیالس فاقہٕ ٲسۍ تھاوان، بیٚیِس ٲسۍ ترجیح دِوان۔ مگر یُس حدیث، یُس قرآن ہمساین متعلق بیان چھُ کوٚرمُت، تِم چھِ یِم ہمساے۔ جگر وندِ انسان ہمسایس، جگر وندِ بٲیِس انسان أکِس دوستس، مگر سُہ گژھِ سُہ دوست آسُن، سُہ گژھِ سُہ رشتہٕ دار آسُن، سُہ گژھِ سُہ بوے آسُن، یُس زن اورٕ تہِ آسہِ جگر وندان۔ یورٕ یی نہ کٲنٛسہِ ہٮ۪نہٕ، یورٕ یی نہ کٲنٛسہِ ہٮ۪نہٕ۔ ییٚمہِ ساتَن اکھ اِنسان یورٕ رٕژر گژھِ، اور اکھ اِنسان تہِ گوٚژھ اورٕ رٕژر گژھُن۔ اسلام چھُ اَسہِ تربیت یِہے کران، لہذا بیٚیہِ تہِ کرو یتھ موضوعس پٮ۪ٹھ برونٛٹھ کُن لب کُشٲیی انشاء اللہ تعالیٰ۔ اقول قولی هذا استغفر الله لي ولكم ولسائر المسلمين والمسلمات۔